السلام علیکم۔ تُہُنٛد دوست صوفی رفیق بیٚیہِ اَکہِ لَٹہِ تۄہہِ رفیق سر کامٲرٕس کلاسز یوٗٹیوٗب چینلَس پٮ۪ٹھ دِل کیو عمیٖق گہرایو سۭتۍ خٲر مقدم کران۔ تۄہہِ چھُ بخوٗبی معلوٗم کہِ پٔتمیو لگاتار یِم ویٖڈیوز یَتھ چینلَس پٮ۪ٹھ اپلوڈ سَپٕدۍ، تِمن ہُنٛد مرکزی مضموٗن، تِمن ہُنٛد ٹاپِک چھُ اَکُے، سُہ چھُ جرنل۔ بہٕ چھُس تۄہہِ سمجھاونٕچ کوٗشِش کران، بہٕ چھُس تۄہہِ ہیٚچھناونٕچ کوٗشِش کران کہِ جرنلَس اندر کِتھ پٲٹھۍ چھِ مُختٔلِف ٹرانزیکشنز یِوان رِکارڈ کرنہٕ، مگر رِکارڈ کرنہٕ برونٛٹھ کِتھ پٲٹھۍ چھِ تِہنٛز اینالِسِس گژھان اور اَسہِ کِتھ پٲٹھۍ چھُ تران فِکرِ کہِ کُس چیٖز چھُ ڈیبِٹ کرُن اور کُس چیٖز چھُ کرٛیڈِٹ کرُن اور ایکارڈنگلی کِتھ پٲٹھۍ چھِ أسۍ پاس آن جرنل اینٹری کران جرنلَس منٛز۔ یہِ چھُ اَمہِ سیٖریٖز آف لیکچرُک 13ہِم لیکچر اور ہوپ فُلی کہِ یہِ چھُ لاسٹُک لیکچر یَتھ منٛز، اور یہِ کٔرِو تُہۍ بَڑٕ کیئرفُلی واچ۔ مےٚ چھُ پوٗرٕ اُمید کہِ یِم ترٛوہوے لیکچر یِم جرنل کِس رِلیٹڈ مےٚ اپلوڈ کٔرۍ، یِم آسن تۄہہِ وٕچھمٕتۍ تہِ، تۄہہِ آسن یِم سمجھمٕتۍ تہِ اور یِمو آسہِ تۄہہِ واریاہ بینِفِٹ دیُتمُت۔ یہِ چھِ مےٚ قوی اُمید کہِ تۄہہِ آسہِ یِمو سۭتۍ فٲیدٕ ووتمُت۔ ؤلِو ڈِیَر سٹوٗڈنٹس، أزکِس یَتھ ویٖڈیوَس منٛز چھِ یِم مزیٖد ژور ٹرانزیکشن مےٚ تۄہہِ سۭتۍ ڈِسکس چھِ کرنہِ، یِمن ہٕنٛز اینالِسِس بہٕ تۄہہِ ہیٚچھناونٕچ کوٗشِش کرٕ اور اینالِسِس سۭتۍ سۭتۍ کرٕ بہٕ تۄہہِ یہِ سمجھاونٕچ کوٗشِش کہِ یِم کِتھ پٲٹھۍ چھِ اَسہِ جرنلَس منٛز رِکارڈ کرنہِ۔ اکھ وَنہٕ بہٕ تۄہہِ آز اِنکم ٹیکس پیڈَس مُتعلِق، بیٚیہِ سمجھاوو بہٕ تۄہہِ ایسیٹ اگر پٔرچیز اَسہِ کوٚر تَمہِ وِزِ کیٛاہ چھُ اَسہِ کرُن، اگر سیل ایسیٹٕچ کٔر یا اگر یِتھَے پٲٹھۍ ویجز اَسہِ دِژٕ یا اِنسٹالیشن چارجز اَسہِ دِژٕ یا اِریکشن چارجز اَسہِ دِژٕ، یِمن کیٛاہ ایکاونٹنگ ٹریٖٹمنٹ چھُ جرنلَس منٛز میلان۔ ؤلِو ڈِیَر فرینڈس، گۄڈنیُک یُس چیٖز بہٕ تۄہہِ سۭتۍ ڈِسکس کرٕ، سُہ کرٕ بہٕ اِنکم ٹیکس پیڈَس مُتعلِق تۄہہِ سۭتۍ کَتھ۔ بہٕ چھُس تۄہہِ عرض کران کہِ اِنکم ٹیکس پیڈ یُس چھُ، یاد گژھِ تھاوُن، ٹیکس چھُ پے آسان اَسہِ کَرُن گورمٮ۪نٛٹ ایجنسیٖزَن، مگر دۄیہِ قٕسمٕکۍ ٹیکس آسان۔ اَکھ گوٚو اگر بِزنِسَس پَنُن ٹیکس کانٛہہ آسہِ پے کَرُن، یعنی سُہ آسہِ تیٚلہِ ٹیکس بِزنِسُک، تیٚلہِ آسہِ سُہ بِزنِس ایکسپینس۔ ییٚلہِ سُہ بِزنِس ایکسپینس آسہِ، تیٚلہِ یی تَتھ برابر ٹریٖٹمنٛٹ تِتھَے پٲٹھۍ دِنہٕ، یِتھ پٲٹھۍ تُہۍ ٹریٖٹمنٛٹ چھُو دِوان سیلریَس، یِتھ پٲٹھۍ تُہۍ ٹریٖٹمنٛٹ چھُو دِوان ویجزَس، یا بِزنِس کٮ۪ن باقٕے ایکسپینسزَن یُس ٹریٖٹمنٛٹ چھُ، تَتھ ٹیکسَس تہِ آسہِ سُے ٹریٖٹمنٛٹ۔ مگر اگر ٹیکس اوس بِزنِس مینَس پَنُن پے کَرُن، آپ سمجھیے، یہ دو چیزیں ہیں۔ اَکھ گوٚو ٹیکس چھُ بِزنِسُک دیُن، بیٛاکھ گوٚو ٹیکس چھُ دیُن بِزنِس مینَس۔ گوٚو یہِ چھُ تیٚلہِ بِزنِس مینَس پَنُن پٔرسٕنَل ایکسپینس۔ یہِ پَزِ تٔمِس پٔرسٕنٔلی میٖٹ کَرُن۔ اور پٔرسٕنَل ایکسپینسزَن چھُنہٕ بِزنِس ایکسپینسزَن سۭتۍ کٕہٕنۍ تہِ تعلُق۔ پٔرسٕنَل ایکسپینس چھُ اَکھ سیپریٹ چیٖز اَکھ، بِزنِس ایکسپینس چھُ اَکھ سیپریٹ چیٖز اَکھ۔ اور ییٚلہِ أسۍ فالو چھُ کَران بِزنِس اینٹِٹی کانسیپٹ یا separate entity concept, business entity concept یا سیپریٹ اینٹِٹی کانسیپٹ چھُ اَسہِ یہِ کَتھ وَنان، یہِ کَتھ ہیٚچھناوان کہِ اَسہِ پَزَن بِزنِس اِنکمٕز تہٕ بِزنِس ایکسپینسز رِکارڈ کَرٕنۍ۔ We have nothing to do with personal expenses or personal incomes of a businessman. Business مینَس کَتہِ چھِ پٔرسٕنَل ایکسپینسز گژھان، تٔمِس کَم پٔرسٕنَل اِنکمٕز چھِ جنریٹ گژھان، تَتھ چھُنہٕ بِزنِس کٮ۪ن اِنکمَن تہٕ ایکسپینسَن سۭتۍ کٕہٕنۍ تعلُق۔ ہاں، وۄنۍ اگر بِزنِس مینَس کانٛہہ پٔرسٕنَل ایکسپینس چھُ گژھان، مگر تَتھ پٔرسٕنَل ایکسپینسز ادا کرنہٕ خٲطرٕ اگر سُہ کیش بِزنِس منٛز چھُ کڑان، تیٚلہِ چھُ تَتھ پٔرسٕنَل ایکسپینسزَس اَکھ کنیکشن جُڑان بِزنِسَس سۭتۍ۔ اور تۄہہِ چھو پتہ سُہ کیٛاہ چھُ آسان، کہِ اگر پٔرسٕنَل ایکسپینس میٖٹ کرنہٕ خٲطرٕ کانٛہہ ایماوُنٛٹ یا کینٛہہ گُڈٕس اگر بِزنِس مینَن کٔڑۍ کَمہِ منٛزٕ؟ بِزنِس منٛز، تیٚلہِ چھِ أسۍ تِمَن ڈرٛایِنٛگٕس وَنان۔ برابر چھِ سۄے سُچویشن یَتٕتھۍ۔ اِنکم ٹیکس پیڈ، بِزنِس مینَس چھُ کَرُن پے اِنکم ٹیکس، یعنی تٔمِس چھُ پننہِ اِنکم پٮ۪ٹھ کَرُن ٹیکس پے۔ گوٚو یہِ کُس ایکسپینس چھُ؟ Personal expense. کٔمۍ سُنٛد پٔرسٕنَل ایکسپینس؟ یہِ چھُ بِزنِس مین سُنٛد پٔرسٕنَل ایکسپینس۔ مگر تٔمۍ چھُ کوٚڑمُت کیش کَتہِ؟ بِزنِس منٛز۔ گوٚو بِزنِس مینَن چھُ پَنُن پٔرسٕنَل ایکسپینس میٖٹ آوُٹ کرنہٕ خٲطرٕ کیش کوٚڑمُت بِزنِس منٛزٕ، تیٚلہِ بَنیٛاو یہِ ڈرٛایِنٛگٕس۔ ییٚلہِ یہِ کیش أمۍ کوٚڑ، یہِ بَنیٛاو تیٚلہِ ڈرٛایِنٛگٕس۔ گوٚو تیٚلہِ تھٲیزیو تُہۍ یاد، اِنکم ٹیکس ٲسۍتَن، یہِ چھُ personal expense, life insurance premium ٲسۍتَن، یہِ چھُ پٔرسٕنَل ایکسپینس، پننِس بچس فیٖس ٲسۍتَنَس بَرُن، یہِ چھُ پٔرسٕنَل ایکسپینس۔ مگر اگر یِم پٔرسٕنَل ایکسپینس میٖٹ آوُٹ کرنہٕ خٲطرٕ بِزنِس مینَن اوس کیش کوٚڑمُت بِزنِس منٛزٕ، تیٚلہِ بَنَن یِم ڈرٛایِنٛگٕس۔ گوٚو یَتٕتھۍ چھُ اَسہِ اَکھ ایکاوُنٛٹ یُس چھُ یَتھ ٹرٛانزیکشَنَس منٛز اِنوالو، سُہ چھُ ڈرٛایِنٛگٕس۔ بیٛاکھ ایکاوُنٛٹ یُس اِنوالو چھُ، سُہ چھُ کیش۔ ڈرٛایِنٛگٕس کٔمۍ کوٚڑ؟ For paying income tax, for paying income tax. پَنُن سیلف اِنکم ٹیکس پے کرنہٕ خٲطرٕ، for paying self income tax، یعنی پَنُن سیلف اِنکم ٹیکس، پَنُن اِنکم ٹیکس پے کرنہٕ خٲطرٕ، for paying self income tax, cash withdrew from business، cash withdrew from business۔ کٔمۍ کوٚڑمُت؟ Cash withdrew from business، business منٛز کیش کوٚڑمُت اونرن۔ ییٚلہِ تہِ ڈرایِنٛگٕس چھُ، اور تۄہہِ چھو پتہ ڈرایِنٛگٕس چھُ آسان پٔرسنل رِپرزنٹیٹِو اکاؤنٹ۔ یہِ کٔمِس رِپرزنٹ کران؟ یہِ چھُ رِپرزنٹ کران اونرس۔ اگر أمۍ رِپرزنٹ اونر کوٚر، روٗل کیٛاہ چھُ؟ روٗل چھُ debit the receiver, credit the giver۔ چوٗنٛکہِ اونر چھُ بنیومُت رِسیٖور آف کیش، بزنس منٛز چھُن کوٚڑمُت کیش، یہِ چھُ بنیومُت تمیُک رِسیٖور، پتہٕ چھُن یِہوٚے کیش پے کوٚرمُت ایز اِنکم ٹیکس۔ گوٚو اَسہِ نِش بنیو ڈیبٹ دی رِسیٖور۔ گوٚو اَسہِ چھُ اِنکم ٹیکس پیڈ یُس چھُ، یہِ کوٚر اَسہِ ایزیوٗم ایز ڈرایِنٛگٕس، اَسہِ چھُ یہِ ڈیبٹ کَرُن۔ اور پَتہٕ چھو تۄہہِ پَتہ کیش اکاؤنٹ چھُ آسان ریئل اکاؤنٹ۔ ییٚلہِ یہِ ریئل اکاؤنٹ چھُ، ڈرایِنٛگٕس کِس ناوَس پٮ۪ٹھ درٛاو کیش بزنس منٛز، کیشَس گوٚو گوز آوُٹ۔ اگر اَتھ گوٚو گوز آوُٹ، گوٚو اَتھ بَنہِ فارمولا، اَتھ بَنہِ rule credit what goes out۔ Simply بَنیو تۄہہِ entry drawings account debit، drawings account debit 7000 رۄپیہِ to cash account, to cash account 7000 رۄپیہِ۔ نریشن بَنہِ بیٖنگ اِنکم ٹیکس پیڈ۔ مگر بہٕ چھُس بیٚیہِ اَکہِ لَٹہِ سٹرس تۄہہِ یَتھ پٮ۪ٹھ دِوان، یہ بزنس کا ٹیکس نہیں ہے، یہ بیسیکلی ایک بزنس مین کا اپنا پرسنل ٹیکس ہے، اپنی ذات کا ٹیکس ہے۔ اگر یہِ بزنسُک ٹیکس آسہِ، تیٚلہِ چھُ اَتھ ایگزیکٹلی سُے ٹریٖٹمنٹ، تیٚلہِ چھُ یہِ بزنسُک خرچہٕ، اَتھ چھُ سُے ٹریٖٹمنٹ یُس بزنس کٮ۪ن باقین خرچن ٹریٖٹمنٹ چھُ۔ اور یہِ تھٲیزیو بیٛاکھ کَتھ أتی لیکھِتھ، اگر لایف انشورنس پریمیم آسہِ، لایف انشورنس پریمیم اگر آسہِ، اگر تَمہِ خٲطرٕ تہِ آسہِ life insurance premium paid, life insurance premium paid، تَتھ تہِ بَنیو ایگزیکٹلی یِہوٚے اینٹری۔ تَمہِ وِزِ تہِ بَنہِ drawings account debit to cash، تِکیٛازِ کہِ سُہ لایف انشورنس پریمیم تہِ یی تَمہِ ساتہٕ ماننہٕ ڈرایِنٛگٕس، یعنی پٔرسنل انشورنسس چھَس، پٔرسنل انشورنسُک پریمیم پے کرنہٕ خٲطرٕ کٔڑِن بزنس منٛز پونٛسہٕ۔ بیٛاکھ چھُ پرچیزڈ میشیٖنری۔ اگر اَسہِ کانٛہہ ایسیٹ آسہِ مٔلۍ ہیوٚتمُت، تُہۍ ایسیٹ مٔلۍ ہیٚتو سٹاک، تُہۍ ایسیٹ مٔلۍ ہیٚتو پلانٹ، تُہۍ ایسیٹ مٔلۍ ہیٚتو بلڈنگ، تُہۍ ایسیٹ مٔلۍ ہیٚتو لینڈ، تُہۍ ایسیٹ مٔلۍ ہیٚتو میشیٖنری، what ever تُہۍ ایسیٹ مٔلۍ ہیٚیِو، ساروی وقتو بَنہِ ییٚمہِ آیہِ اینٹری۔ وٕچھِو، پرچیزڈ میشیٖنری، تۄہہِ چھِ میشیٖنری ہیٚژمٕژ، گوٚو گۄڈٕ ہیٚژوٕ تۄہہِ میشیٖنری، گوٚو اَتھ منٛز چھِ میشیٖنری۔ یورٕ کیٛاہ درٛاو اَمہِ خٲطرٕ؟ یورٕ درٛاو اَمہِ خٲطرٕ کیش۔ چوٗنٛکہِ میشیٖنری تہِ چھُ ریئل اکاؤنٹ، میشیٖنری تہِ چھُ ریئل اکاؤنٹ، اور کیش تہِ کُس اکاؤنٹ چھُ؟ کیش تہِ چھُ ریئل اکاؤنٹ۔ میشیٖنری کیٛاہ گوٚو؟ میشیٖنری گوٚو کمز اِن، میشیٖنری آیہِ بزنسس۔ اگر اَتھ کمز اِن گوٚو، یورٕ کیٛاہ درٛاو تَمہِ خٲطرٕ؟ کیش، کیشَس گوٚو گوز آوُٹ، کیشَس گوٚو گوز آوُٹ۔ اور روٗل کیٛاہ چھُ؟ Debit what comes in, credit what goes out۔ گوٚو یہِ ہُہ کَرون، میشیٖنری کَرون ڈیبٹ، کیش کَرون کرٛیڈِٹ۔ گوٚو اینٹری کیٛاہ بَنہِ؟ Machinery account debit, machinery account debit to cash account۔ Amount کوٗتاہ چھُ؟ ایماوُنٛٹ لیکھِو تُہۍ ییٚتہِ تہِ 40,000 اور ییٚتہِ تہِ لیکھِو تُہۍ 40,000۔ نریشن لیکھِوس بیٖنگ میشیٖنری پرچیزڈ۔ وۄنۍ زن آسیو تۄہہِ پلانٹ ہیوٚتمُت، تیٚلہِ بَنہِ plant account debit to cash۔ وۄنۍ زن آسیو تۄہہِ سٹاک ہیوٚتمُت، تیٚلہِ بَنہِ stock account debit to cash۔ وۄنۍ زن آسیو تۄہہِ بلڈنگ ہیٚژمٕژ، تیٚلہِ بَنہِ building account debit to cash۔ تۄہہِ زن آسیو زٔمیٖن ہیوٚتمُت، تیٚلہِ بَنہِ land account debit to cash۔ تۄہہِ زن آسہِ سٹاک ہیوٚتمُت، تیٚلہِ بَنہِ stock account debit to cash۔ یِتھَے پٲٹھۍ زَن آسہِ تۄہہِ کانٛہہ بدل ایسیٹ ہیوٚتمُت، یَتھ لیکھو تَمہِ پٔٹِکیوٗلَر ایسیٹُک ناو، کرٛیڈِٹ کَروس کیش۔ مگر کانٛہہ تہِ ایسیٹ مٔلۍ ہٮ۪ن سۭتۍ سۭتۍ چھِ أسۍ کُنہِ کُنہِ ساتہٕ بِزنِسَس منٛز ایسیٹ کٕنان تہِ۔ أسۍ چھِ ایسیٹ کٕنان تہِ۔ مثال کہِ یہِ ٹرانزیکشن چھِ مےٚ ییٚتہِ تھٲومٕژ، سولڈ فرنیچر، اَسہِ ہسا کُن فرنیچر۔ گوٚو اکھ چھُ اَتھ اکاونٹس منٛز، ییٚلہِ تُہۍ یَتھ ٹرانزیکشن اینالِسِس کٔرِو، اکھ چھُ اَتہِ فرنیچر اور بیٚیہِ چھُ اَتہِ کیش۔ اکھ چھُ فرنیچر، بیٚیہِ چھُ کیش۔ اور تۄہہِ چھو پتہ فرنیچر چھُ ایسیٹ، تَمیُک مطلب گوٚو یہِ چھُ ریئل اکاونٹ۔ اگر یہِ ریئل اکاونٹ چھُ، اَسہِ چھُ یہِ کُنمُت۔ ییٚلہِ فرنیچر آسہِ کُن، تیٚلہِ چھُ فرنیچر بِزنِس منٛز درٛامُت، اَتھ چھُ گوٚمُت گوز آوُٹ۔ اچھا، کیش چھُ ریئل اکاونٹ، لایک فرنیچر، یہِ تہِ چھُ ریئل اکاونٹ۔ مگر ییٚلہِ ژےٚ ایسیٹ کُنتھن، فرنیچر کُنتھن، گوٚو کیش آو، کیشس گوٚو کمز اِن، کیشس گوٚو کمز اِن۔ وٕنکیٚنس گوٚو ییٚتٮ۪تھ debit what comes in, Credit what goes out. اوٚتانۍ کِس گژھِ اُلٹہٕ۔ وٕچھِو، پرچیزز وِزِ چھُ مےٚ ایسیٹ گژھان ڈیبٹ، کیش چھُ گژھان کرٛیڈِٹ۔ مگر ییٚلہِ سیل کرو، سیل وِزِ چھُ کیش گژھان ڈیبٹ تہٕ سُہ ایسیٹ گژھان کرٛیڈِٹ یُس اَسہِ کُنمُت آسہِ۔ گوٚو کیش گژھِ ڈیبٹ، کیش اکاؤنٹ کرون أسۍ ڈیبٹ، because وٕنکیٚنَس چھُ کیش آمُت۔ پرچیز ییٚمہِ ساتہٕ کوٚر، تَمہِ ساتہٕ اوس کیش درٛامُت۔ وٕنکیٚنَس کیٛاہ آو اَسہِ اورٕ؟ اور یورٕ درٛاو اَسہِ فرنیچر، گوٚو to furniture account, to furniture account. وۄنۍ تھوٚو تۄہہِ یاد، فرنیچر اکاؤنٹ یَتھٕے 5000۔ اگر کانٛہہ تہِ ایسیٹ اَسہِ کٕنُن آسہِ، تیٚلہِ بَنہِ اینٹری ہمیشہِ یِہوٚے۔ کیش اکاؤنٹ گژھِ ڈیبٹ، مِشیٖنری آسہِ کٕنمٕژ تہٕ مِشیٖنری گژھِ کرٛیڈِٹ، سٹاک آسہِ کُنمُت تہٕ سٹاک گژھِ کرٛیڈِٹ۔ اچھا، لینڈ آسہِ کٕنمٕژ تہٕ لینڈ گژھِ کرٛیڈِٹ، مِشیٖنری آسہِ کٕنمٕژ تہٕ مِشیٖنری گژھِ کرٛیڈِٹ، بِلڈِنٛگ آسہِ کٕنمٕژ تہٕ بِلڈِنٛگ گژھِ کرٛیڈِٹ، ٹایپ رایٹر آسہِ کُنمُت تہٕ ٹایپ رایٹر گژھِ کرٛیڈِٹ، کمپیوٗٹر آسہِ کُنمُت تہٕ کمپیوٗٹر گژھِ کرٛیڈِٹ۔ گوٚو یَتِتھ یی تَمہِ ایسیٹُک ناو لیکھنہٕ، یُس ایسیٹ اَسہِ کُنمُت آسہِ۔ وٕنکیٚنَس چھُ کُنمُت فرنیچر، اَسہِ لیوٗکھ تَوَے یَتہِ فرنیچرُک ناو۔ ییٚمہِ وقتہٕ یُس کانٛہہ ایسیٹ کُنمُت آسہِ، تَمہِ وقتہٕ یی تَمیُک ناو لیکھنہٕ۔ البتہ بیٛاکھ، مےٚ کیٛازِ چھُس یِم ٹرانزیکشن زٕ ہاوان؟ یَتَس چھِ مےٚ اَکھ کَتھ تۄہہِ وَنٕنۍ ضروٗری۔ کُنہِ ساتہٕ ییٚلہِ تُہۍ فرنیچر کٕنِو، یہِ فرنیچر کٕننَس منٛز ہیٚکہِ تۄہہِ گٔژھِتھ پرٛافِٹ یا یہِ فرنیچر کٕننَس منٛز ہیٚکہِ تۄہہِ گٔژھِتھ لاس۔ سُہ کِتھ پٲٹھۍ کٔرِو تُہۍ؟ Whenever you sell a furniture, sorry, whenever you sell any type of asset, ییٚلہِ تہِ کانٛہہ ایسیٹ تُہۍ کٕنِو، یا یی تَتھ ایگزیکٹلی تیوٗتاہ یوٗتاہ سُہ لَوان چھُ۔ مثال، مےٚ کُن یَتھ یہِ فرنیچر، یہِ اوس 5000 لَوان، اَتھ آیہِ 5000۔ مگر سم ٹایمٕز ہیٚکہِ سُچویشن ییٚمہِ آیہِ گٔژھِتھ کہِ یُس چیٖز تۄہہِ 100 رۄپیہِ آسہِ لَوان، تَتھ یہِ 90 رۄپیہِ بازرٕ منٛز۔ یا یُس چیٖز تۄہہِ 100 رۄپیہِ لَوان اوس، تَتھ یی بازرٕ منٛز 150 رۄپیہِ۔ گوٚو کُنہِ ساتہٕ ییٚلہِ تُہۍ کانٛہہ پراپرٹی کٕنِو، کانٛہہ پراپرٹی کٕننَس چھُ تۄہہِ کُنہِ ساتہٕ پرٛافِٹ گژھان، کُنہِ ساتہٕ ہیٚکِو تۄہہِ تَتھ لاس گٔژھِتھ۔ اگر یہِ پرٛافِٹ تہٕ لاس یُس اَتھ پراپرٹی کٕننَس منٛز چھُ گژھان، تَتھ کِتھ پٲٹھۍ چھُ رِکاڈِنٛگ گژھان، سُہ ہاوٕ بہٕ تۄہہِ یَتٕتھۍ۔ تُہۍ پٔرِو transaction. Sold furniture of rupees 5000 for rupees 4600۔ وٕچھِو، ییٚتہِ چھُ اَکھ ایسیٹ اَسہِ کُنمُت، یَتھ ایسیٹَس بہٕ دَپان چھُ، اَتھ چھُ ناو فرنیچر۔ بہٕ چھُس تۄہہِ دَپان، یہِ ہاوٕ بہٕ اَکھ ماڈل اَکھ، یہِ ماڈل بَنٲیِو تُہۍ پَتہٕ کُنہِ تہِ ایسیٹَس پٮ۪ٹھ۔ سولڈ فرنیچر آف رُپیٖز 5000، دَپان 5000 ہُنٛد فرنیچر ہسا چھُ مےٚ کُنمُت فار رُپیٖز 4600، مگر کُنمُت کۭتِس چھُم؟ 4600۔ ییٚلہِ تُہۍ یَتھ ٹرانزیکشنَس پٮ۪ٹھ غور کٔرِو، تُہۍ یَتھ پٮ۪ٹھ اینَلِسِس کٔرِو، اَسہِ چھُ 5000 ہُنٛد ایسیٹ، 5000 ہٕنٛز پراپرٹی، 5000 ہُنٛد چیٖز ہیوٚکمُت کٕنِتھ کُل 4600 پٮ۪ٹھ۔ گوٚو گۄڈٕنیُک چیٖز ؤنِو تُہۍ، کیش چھُ آمُت، چھا حظ؟ کلیئر چھا حظ؟ کیش چھُ آمُت، کوٗت چھُ آمُت کیش؟ 4600 رۄپیہِ۔ گوٚو کیش چھُ اَسہِ آمُت 4600 رۄپیہِ۔ فرنیچر چھُ درٛامُت کٔژَن ساسَن ہُنٛد؟ فرنیچر چھُ درٛامُت 5000 ہُنٛد۔ کیٛازِ؟ 5000 ہُنٛد چیٖز کۭتِس کُنوٕ تۄہہِ؟ 4600۔ کیش چھُ آمُت 4600، فرنیچر چھُ درٛامُت 5000۔ گوٚو عقل چھِ وَنان، اگر أسۍ سلایٹلی اَتھ پٮ۪ٹھ غور کَرو، اَتھ چھُ گوٚمُت لاس آن سیل۔ اَسہِ چھُ گوٚمُت لاس آن سیل۔ سیلہِ پٮ۪ٹھ چھُ اَسہِ لاس گوٚمُت کوٗتاہ؟ 5000 والو 4600، 400 رۄپیہِ چھِ اَسہِ گٔمٕتۍ لاس۔ گوٚو ییٚلہِ یَتھ ٹرانزیکشنَس تۄہہِ اینَلِسِس کوٚروٕ، تۄہہِ ہسا چھُو 5000 ہُنٛد ایسیٹ، 5000 ہٕنٛز پراپرٹی 4600 کٕنمٕژ۔ کیش چھُو آمُت تۄہہِ 4600، پراپرٹی چھِ درٛامٕژ یورٕ بِزنِس منٛز 5000، لاس چھُ گوٚمُت 400۔ وٕچھتو، کیش تہِ تہٕ فرنیچر تہِ، یِم دۄنوَے چیٖز چھِ رِیَل اکاؤنٹ۔ کیش تہِ کُس اکاؤنٹ چھُ؟ کیش تہِ چھُ رِیَل اکاؤنٹ۔ کیش تہِ چھُ رِیَل اکاؤنٹ۔ فرنیچر تہِ کیٛاہ چھُ؟ فرنیچر تہِ چھُ رِیَل اکاؤنٹ۔ کیٛازِ؟ ایسیٹ چھُ یہِ تہِ۔ اور لاس کیٛاہ چھُ؟ لاس چھُ اِنکم، ایکسپینس، لاس، ریونیو، یِم سٲری چھِ آسان کم؟ Nominal accounts. گوٚو یہِ چھُ نامِنل اکاؤنٹ۔ پٲیِو تُہۍ روٗل یاد۔ ؤنِو، کیش آوا کِنہٕ کیش درٛاو؟ چوٗنٛکہِ ایسیٹ چھُ کُنمُت، گوٚو کیش چھُ آمُت، گوٚو اَتھ چھُ گوٚمُت کمز اِن۔ اگر اَتھ کمز اِن گوٚو، گوٚو روٗل چھُ ڈیبٹ what comes in. چوٗنٛکہِ ییٚلہِ ایسیٹ اَسہِ کُن، فرنیچر چھُ درٛامُت، فرنیچرس چھُ گوٚمُت گوز آوُٹ، روٗل چھُ کریڈٹ what goes out. اور نامِنل اکاؤنٹن چھُ rule debit all expenses and losses۔ وٕچھتو ٹرانزیکشن کیٛاہ بَنہِ۔ ییٚلہِ تۄہہِ اینَلِسِس مۄکلوو کٔرِتھ، ٹرانزیکشن بَنہِ کیش اکاؤنٹ ڈیبٹ۔ کوٗتاہ؟ کیش اکاؤنٹ ڈیبٹ 4600 رۄپیہِ۔ تُہۍ ترٛٲیِو نظر مےٚ کیٛاہ بَنٲو اینٹری۔ اینٹری بَنہِ، چوٗنٛکہِ کیش چھُ کَرُن ڈیبٹ، کیش اکاؤنٹ ڈیبٹ 4600، furniture account چھُ کَرُن کرٛیڈِٹ، بیٚیہِ چھُ لاس کَرُن اَسہِ debit, loss on sale of furniture account debit 400، ٹُو فرنیچر اکاؤنٹ 5000۔ نریشن بَنہِ اَتھ simply being furniture sold for loss۔ اَسہِ ہسا کُن فرنیچر کۭتِس؟ اَسہِ چھُ گوٚمُت اَتھ منٛز 400 رۄپیہِ لاس۔ ییٚلہِ تۄہہِ اینَلایز یہِ ٹرانزیکشن کٔرٕن، ییٚلہِ تۄہہِ اَتھ حصہٕ کٔرِو، تۄہہِ توٚروٕ فِکرِ یَتھ منٛز چھِ زٕ اکاؤنٹ اِنوالو، اَکھ چھُ یَتھ منٛز رِیَل اکاؤنٹ اِنوالو، بیٚیہِ چھُ یَتھ منٛز نامِنل اکاؤنٹ اِنوالو۔ اور ییٚمہِ ساتہٕ ڈیبٹ کریڈٹ روٗلٕز تۄہہِ ایپلاے کٔرِو، کیش اکاؤنٹ کوٚروٕ تۄہہِ debit, loss on sale of furniture کوٚروٕ تۄہہِ ڈیبٹ، فرنیچر کوٚروٕ کریڈٹ۔ یہِ اینٹری بنٲیِو تُہۍ ماڈل۔ پگاہ اگر تۄہہِ فرنیچر آسیو کُنمُت، پگاہ اگر تۄہہِ بِلڈِنٛگ آسیو کٕنمٕژ، پگاہ اگر تۄہہِ ویکل آسیو کٕنمُت یا سیکنڈ ہینڈ کانٛہہ ایسیٹ بِزنِسَس منٛز کُنمُت آسیو، اگر تَتھ لاس آسہِ گوٚمُت، برابر بَنہِ پرٛٮ۪تھ وقتہٕ یِہوٚے ٹرانزیکشن، مگر صرف بدلہِ فرنیچر بدلہٕ یی تَمہِ ایسیٹُک ناو لیکھنہٕ یُس ایسیٹ تۄہہِ کُنمُت آسیو۔ مگر یہِ ہٲو مےٚ سۄ ٹرانزیکشن، یَتھ ٹرانزیکشنَس منٛز یُس تہِ کانٛہہ ایسیٹ تۄہہِ کُنوٕ فرنیچر کِس ناوَس پٮ۪ٹھ، مگر تَتہِ اوس گوٚمُت لاس۔ سم ٹایمٕز چھُ یہِ تہِ پاسِبل کہِ تُہۍ اگر ایسیٹ کٕنِو، تَتھ ایسیٹَس گژھِ نہٕ لاس کینٛہہ، بلکہِ تَمہِ لاسہٕ بجہِ گژھِ تَتھ ایسیٹَس پرٛافِٹ۔ گوٚو، اگر ایسیٹَس پرٛافِٹ اوس گوٚمُت، اگر ایسیٹَس کیٛاہ اوس گوٚمُت؟ ایسیٹ کٕننہٕ وقتہٕ اگر اَسہِ پرٛافِٹ اوس گوٚمُت، تَمہِ وِزِ کیٛاہ کَرو أسۍ؟ تُہۍ پٔرِو ٹرانزیکشن۔ ٹرانزیکشن چھِ سِمپلی، کٔرِو غور تُہۍ، سولڈ فرنیچر، اَسہِ ہسا کُن فرنیچر۔ ٹرانزیکشنس پٮ۪ٹھ کٔرِو غور۔ سولڈ فرنیچر، فرنیچر کُن۔ آف 5000، یُس 5000 اوس لوان، 5000 ہُنٛد فرنیچر ہسا کُن اَسہِ۔ مگر کُن کۭتِس؟ کُن ہسا فار 5600، یعنی 5000 ہُنٛد ایسیٹ کُن 5600۔ کٔرِو اینالِسِس۔ اکھ چھُ یَتھ منٛز کیش اکاؤنٹ، گوٚو یَتھ منٛز چھُ کیش۔ کوٗتاہ چھُ کیش آمُت؟ 5600۔ فرنیچر کۭتِس چھُ درٛامُت؟ فرنیچر چھُ درٛامُت 5000۔ اورٕ آیہِ 5600، یورٕ درٛاو کیش 5000، سوری، اورٕ آیہِ 5600، یورٕ درٛاو چیٖز 5000۔ اَسہِ چھُ گوٚمُت پرٛافِٹ آن سیل۔ یَتھ سیلہِ منٛز چھُنہٕ اَسہِ لاس گوٚمُت کینٛہہ، یَتھ سیلہِ منٛز چھُ اَسہِ گوٚمُت پرٛافِٹ آن سیل۔ کوٗتاہ چھُ گوٚمُت؟ 600 رۄپیہِ۔ وٕچھتو، وۄنۍ کٔرۍتو سِمپلی انڈرسٹینڈ۔ کیش چھُسو بہٕ تۄہہِ بار بار وَنان، یہِ چھُ رِیَل اکاؤنٹ۔ اگر رِیَل اکاؤنٹ چھُ، چوٗنٛکہِ ییٚلہِ مال کُن گوٚو، کیشَس چھُ گوٚمُت کمز اِن۔ ایسیٹ ییٚلہِ کُن، کیشَس چھُ گوٚمُت کمز اِن۔ ییٚلہِ اَتھ کمز اِن گژھِ، گوٚو روٗل چھُ ڈیبٹ what comes in, گوٚو یہِ چھُ مےٚ ڈیبٹ کَرُن۔ فرنیچر چھُ درٛامُت، فرنیچر تہِ چھُ رِیَل اکاؤنٹ۔ اگر فرنیچر درٛاو، اَتھ چھُ گوٚمُت گوز آوُٹ۔ ییٚلہِ فرنیچرَس چھُ گوٚمُت گوز آوُٹ، اَتھ چھُ rule credit what goes out۔ چوٗنٛکہِ پرٛافِٹ یا لاس، یِم کَمہِ کیٹَگری ہٕنٛدۍ چھِ؟ یِم چھِ نامِنل اکاؤنٹ کہِ کیٹَگری ہٕنٛدۍ، یِم چھِ نامِنل اکاؤنٹس۔ نامِنل اکاؤنٹس چھُ rule debit all expenses and losses, credit all gains and incomes۔ چوٗنٛکہِ یِم تہِ ہسا پرٛافِٹس آسن تۄہہِ، گین آسن تۄہہِ، اِنکمز آسن تۄہہِ، تِم ہسا گژھن کریڈٹ کرٕنۍ۔ ییٚلہِ تۄہہِ یہِ اینالِسِس کٔرِو، اینالِسِس کرنہٕ پتہٕ وٕچھِو تُہۍ اینٹری کیٛاہ بنہِ۔ اینٹری بنہِ، سو اینٹری بنہِ اینالِسِس کرنہٕ پتہٕ، کیش گوٚو ڈیبٹ، فرنیچر گژھِ کریڈٹ، پرٛافِٹ آن سیل گژھِ کریڈٹ۔ گوٚو یُس أسۍ اینٹری بناوو، سُہ بنہِ کیش اکاؤنٹ ڈیبٹ 5600 رۄپیہِ، تِکیٛازِ کیش چھُ آمُت 5600 رۄپیہِ اَسہِ، فرنیچر چھُ درٛامُت 5000 ہُنٛد اور پرٛافِٹ چھُ اَسہِ گوٚمُت 600 رۄپیہِ۔ یِہے ٹرانزیکشن بنٲیِو تُہۍ ماڈل۔ اگر کانٛہہ تہِ تُہۍ ایسیٹ کٕنِو فار پرٛافِٹ، تَتھ ایسیٹس یہِ تہِ ناو آسہِ، سُہ فرنیچر ٲسِن، سُہ لینڈ ٲسِن، سُہ بِلڈِنٛگ ٲسِن، سُہ میشِنری ٲسِن، سُہ پلانٹ ٲسِن، what ever یہِ سُہ آسہِ تہٕ تہِ، تَتھ گژھِ تۄہہِ یاد تھاوُن، یہِ ٹرانزیکشن چھُ تۄہہِ تَمہِ وِزِ پاس آن کَرٕنۍ۔ وۄنۍ چھُ اکھ اِمپاٹنٹ چیٖز یُس مےٚ تۄہہِ سۭتۍ ڈِسکس چھُ کَرُن۔ سم ٹایمٕز ییٚلہِ أسۍ کانٛہہ میشِنری چھِ اَنان، یہِ میشِنری چھِ پننہِ پٔٹِکیوٗلر جایہِ پٮ۪ٹھ نِتھ اِنسٹال کَرٕنۍ، یہِ چھِ تَتہِ کھڑا کَرٕنۍ۔ یعنی میشِنری اَنٕنۍ چھَنہٕ سفِشنٹ کینٛہہ، بلکہِ میشِنری اَننہٕ پَتہٕ چھِ یہِ ؤرکِنٛگ کنڈِشنَس منٛز اَننہٕ خٲطرٕ، یعنی یہِ چھُ آپریٹ کَرنہٕ خٲطرٕ اَتھ کٲنٛسہِ میکینِکَس آسہِ، کٲنٛسہِ ایکسپٲرٹَس آسہِ کینٛہہ پونٛسہٕ پٮ۪وان دِنۍ، تاکہِ سُہ چھُ تَتھ پننہِ پٔٹِکیوٗلر سپاٹَس پٮ۪ٹھ لاگان اور سُہ چھُ تَتھ آپریٹ اَسہِ کٔرِتھ دِوان۔ یا چھِ اَسہِ اِنسٹالیشن چارجِز ؤنۍ تو تُہۍ تَتھ، یا اِریکشن چارجِز، یہِ چھِ کُنہِ جایہِ کھڑا تھاوٕنۍ یہِ مِشیٖنری کٔرِتھ۔ گوٚو اگر اَسہِ میشِنری پرچیز کٔر، میشِنری پرچیز کرنہٕ یٲژ چھَنہٕ سفِشنٹ کینٛہہ، بلکہِ پَتہٕ چھِ یہِ تَتھ پٔٹِکیوٗلر جایہِ پٮ۪ٹھ لاگناوٕنۍ، یَتٮ۪تھ یہِ اِنسٹال أسۍ کَرون، یا یَتٮ۪تھ اَکھ ایکسپٲرٹ أسۍ اَنون، سُہ تٔمِس دِمو ویجِز، سُہ دی اَسہِ یہِ فنکشنل بَنٲیِتھ، یا یہِ دی مِشیٖن کُنہِ جایہِ اَسہِ اِریکٹ کٔرِتھ۔ ییٚمہِ ساتَن اَسہِ اَمہِ چیٖز یُتھ ہیوٗ خرچہٕ آسہِ، گوٚو بہٕ چھُس تۄہہِ وَنان، ویجِز زَن چھُ یَتٮ۪تھ، یا تۄہہِ چھُو اِنسٹالیشن چارجِز چھُو تۄہہِ یَتٮ۪تھ، اِنسٹالیشن چارجِز یا ؤنِو تُہۍ اِریکشن چارجِز، یِم گٔے تِم ایکسپینسز، یِم ایکسپینسز أسۍ کران چھِ تاکہِ یُس میشیٖنری اَسہِ مٔلۍ چھِ ہیٚژمٕژ، سۄ میشیٖنری مٔلۍ ہٮ۪نہٕ سۭتۍ یوت گژھِ نہٕ سون پٔرپز فُلفِل کینٛہہ، یوٚتانٮ۪تھ نہٕ اَسہِ یہِ میشیٖن تَتھ ؤرکِنٛگ کَنڈِشَن منٛز یِیہِ، یوٚتانۍ نہٕ یہِ میشیٖن تَتھ پُزِشَنہِ منٛز روزِ، یہِ گژھِ آپریٹ۔ تَوَے گژھِ یاد تھاوُن، اگر بوزو ویجز چھُ خرچہٕ، اِنسٹالیشن چارجز چھُ خرچہٕ، اِریکشن چارجز چھُ خرچہٕ، مگر یِم چھِنہٕ ریونیو ایکسپینسز کینٛہہ۔ یعنی یِم چھِنہٕ تِم خرچہٕ کہِ یِم ڈیلی بیسِزن پٮ۪ٹھ گژھن، یِم چھِنہٕ تِم خرچہٕ کہِ یِم دۄہے دۄہے گژھن، بلکہِ یہِ چھُ خرچہ آزٕ میشیٖنری أنۍ اور میشیٖنری کٔر اِنسٹال۔ یہِ چھُ ییٖتِس کالس وۄنۍ میشیٖنری اَتٕچ چھِ، تیٖتِس کالس چھُ یہِ خرچہٕ۔ تَوَے ووٚن مےٚ تۄہہِ، چاہے یہِ ویجز چھا، یہِ اِنسٹالیشن چارج چھا، یا یہِ اِریکشن چارجز چھا۔ ویجز کیٛاہ گوٚو، بہٕ وَنہٕ تۄہہِ یَتٕتھۍ۔ مِشیٖنری أنۍ، اکھ ایکسپٲرٹ اوٚن اَسہِ، سُہ دی اَسہِ میشیٖنری کُنہِ جایہِ لٲگِتھ اور پَتہٕ کَرون یہِ میشیٖن أسۍ آپریٹ۔ اِنسٹالیشن چارجز گٔے، تَتٮ۪تھ ما لَگہِ کینٛہہ اِنسٹال کَرنَس اَسہِ خرچہٕ، یا یہِ مِشیٖنری چھِ کُنہِ جایہِ کھڑا کَرٕنۍ، سٹینڈ کَرٕنۍ، تَتٮ۪تھ ما لَگَن کینٛہہ چارجز۔ گوٚو، یِم چھِ تِم خرچہٕ یِم سیٚدِ سیوٚد چھُ تعلُق مِشیٖنری سۭتۍ تھاوان، اس لیے چھِنہٕ یِم خرچہٕ یِوان ریونیو ایکسپینسز ماننہٕ کینٛہہ۔ یِم خرچہٕ چھِ یِوان ماننہٕ یِتھی خرچہٕ، یِم چھِ آسان، یِم چھِ یِوان ماننہٕ، یہِ گژھِ تۄہہِ یاد تھاوُن، کیپٹل نیچر ایکسپینسز۔ کیٛاہ چھِ یِوان ماننہٕ؟ Capital nature expenses, because یِمن چھُ اَسہِ لانگ ٹٔرم بینِفٹ آسان۔ یِم تہِ کیپٹل نیچر ایکسپینسز آسان، اس لیے چھِنہٕ یِم ایز الگ أسۍ ایکسپینسز ریکارڈ کران کینٛہہ، بلکہِ یَتھ ایسیٹس سۭتۍ یِم لٔگۍمٕتۍ آسان، أسۍ چھِ تٔتھۍ ایسیٹ کِس قۭمتس یِم ایڈ آن کران، اَدٕ چھِ أسۍ پَتہٕ یِم ریکارڈ کران۔ مثال کے طور پر، تۄہہِ چھو ہیٚژمٕژ میشیٖنری 60,000، تۄہہِ چھو ہیٚژمٕژ، یَتٕچ یۄس ٹرانزیکشن چھِ، میشیٖن کۭتِس چھِ ہیٚژمٕژ؟ 60,000۔ پَتہٕ چھُ لوٚگمُت اَتھ 1000 رۄپیہِ پٮ۪ٹھ اِنسٹالیشن چارجز۔ گوٚو، أسۍ وَنو نہٕ یِتھ پٲٹھۍ وۄنۍ یہِ کینٛہہ، یَتھ منٛز ہسا چھِ مِشیٖنری، بیٚیہِ ہسا چھِ 1000 رۄپیہِ ایکسپینس، نہ، أسۍ وَنو میشیٖنری ہسا چھِ 61,000 اَسہِ مٔلۍ ہیٚژمٕژ۔ یعنی دوٚیمٮ۪ن الفاظن منٛز، یہِ 1000 رۄپیہِ کَرو أسۍ اَتھ ایڈ أتھی۔ یہِ 1000 رۄپیہِ کَرو أسۍ اَتھ ایڈ أتھی، یعنی اِنکریٖز کَرو ویلیو آف ایسیٹٕے، یہِ کَرون أتھۍ منٛز أسۍ اِنکلوٗڈ، ایز این الگ ایکسپینس ہاوون نہٕ یہِ کینٛہہ۔ وٕچھتو تیٚلہِ کِتھ پٲٹھۍ گژھِ یہِ ٹرانزیکشن یَتَتھ ریکارڈ۔ أسۍ وَنو یِتھ پٲٹھۍ، ٹرانزیکشن چھُ، اَسہِ چھُ اَکھ ییٚتہِ میشیٖنری، بیٚیہِ چھُ ییٚتہِ اَسہِ کیش، مگر میشیٖنری ٲس 60,000، اَتھ لوٚگ وۄنۍ اِنسٹالیشن یا اِریکشن یا ویجز، اَتھ لوٚگ 1000 رۄپیہِ۔ گوٚو تُہۍ سَمجھو میشیٖنری چھِ 61,000، کیش تہِ چھُ درٛامُت اَسہِ 61,000، because اَسہِ ہُرروو یہِ 1000 رۄپیہِ میشیٖنری یَسٕے۔ یہِ کوٚر اَسہِ as a capital expenditure record, as a revenue expenditure کوٚر نہٕ ریکارڈ کینٛہہ۔ میشیٖنری چھو تۄہہِ معلوٗم، میشیٖنری چھُ ایسیٹ، ایسیٹ آسنہٕ کِس صوٗرتَس منٛز چھُ یہِ ریئل ایکاوُنٛٹ، ریئل ایکاوُنٛٹَس سۭتۍ چھِ یہِ آمٕژ اَسہِ میشیٖنری، اَتھ چھُ گوٚمُت comes in، تَوَے گژھِ یہِ ڈیبٹ what comes in۔ یورٕ چھُ کیش درٛامُت، کیشَس گژھِ کرٛیڈِٹ what goes out۔ گوٚو سِمپلی بَنہِ ایکاوُنٛٹ، ٹرانزیکشن بَنہِ machinery account debit to cash account, machinery account debit to cash account۔ کوٗتاہ؟ 61,000 رۄپیہِ، 61,000۔ Then again here 61,000۔ My dear students, my dear friends, my dear respected viewers, hope یُس یہِ سیشن یَتھ منٛز مےٚ کینٛہہ اینٹری تۄہہِ سۭتۍ سَمجھاونٕچ کوٗشِش کٔر، یِم ٹرانزیکشنز سَمجھاونٕچ کوٗشِش کٔر، اور یہِ وَنہٕ بہٕ انتہٲیی زیادٕ محنت تہٕ عرق ریزی سان، یۄس مےٚ پننہِ پٔرسنل لیولہِ تہٕ علمہٕ مُطابق کوٗشِش کٔر کہِ جرنلٕکۍ یِم جرنل اینٹریزن رِلیٹڈ یِم 13 یِم ویٖڈیوز مےٚ اپلوڈ کٔرۍ، اور یُس تَمیُک ٲخری ویٖڈیو آز مےٚ اپلوڈ کوٚر، ہوپ یِم آسن سٲری تۄہہِ پسنٛد آمٕتۍ۔ اَمہِ باوجوٗد چھُس بہٕ تۄہہِ دَپان کہِ اگر یِمن منٛز کانٛہہ کٔمی کوتٲہی کُنہِ جایہِ روٗز یا کانٛہہ تیُتھ کانسیپٹ یُس چھُ، یُس نہٕ تۄہہِ سمجھ آو کینٛہہ اور یَتھ پٮ۪ٹھ تُہۍ کانٛہہ نَیہِ سَرٕ ویٖڈیو چھُو، مزیٖد کانٛہہ وضاحت چھُو یَژھان، تَمہِ خٲطرٕ کٔرِو مےٚ تُہۍ کانٹیکٹ، تَمہِ خٲطرٕ کٔرِو مےٚ تُہۍ کمینٹ، چاہے میون وٹس ایپ نمبرَس پٮ۪ٹھ مےٚ تُہۍ میسیج سوٗزِو، چاہے میٲنۍ ای میل I D یَس پٮ۪ٹھ مےٚ تُہۍ میسیج سوٗزِو، بہٕ کَرٕ انشاء اللہ الرحمن سارنٕے تۄہہِ ریسپونڈ۔ فی الحال یوٚتام بہٕ نوٚو ویٖڈیو اپلوڈ کَرٕ، تُہُنٛد واریاہ واریاہ شُکریہ پَنُن ٹایم دِنہٕ خٲطرٕ۔ Thanks for watching, but please don't forget to subscribe and share. فی امان اللہ۔